اگر ڈومِسایل سرٹیفکیٹس منٛز کُنہِ تہِ طریٖقٕچ کانٛہہ کۄریکشن آسہِ، تۄہہِ منٛز اوس واریاہو زیادٕ یہِ چیٖز پرٛژھمُت کہِ أسۍ ہٮ۪کوا حظ یہِ کۄریکشن ٹھیٖک کٔرِتھ؟ کیٛاہ اَتھ چھا کانٛہہ آن لاین سولوٗشن، اَتھ چھا کانٛہہ آن لاین تیُتھ کانٛہہ کۄریکشن وِنڈو، ییٚمہِ سۭتۍ أسۍ یہِ پنٕنۍ ڈومِسایل سرٹیفکیٹ، اگر ناوَس منٛز کۄریکشن آسہِ، ایڈرَس منٛز کۄریکشن آسہِ یا بدل کانٛہہ پِن کوڈ آسہِ چینج کرُن، کیٛاہ یہِ چھا پاسِبل کہِ أسۍ ہٮ۪کو یہِ کۄریکشن آن لاینَس منٛز ٹھیٖک کٔرِتھ؟ یۄس اَسہِ یہِ ڈومِسایل سرٹیفکیٹ وُنِس تام بناوان آے، یہِ چھِ اَسہِ یِوان جے کے ای سٔروِس منٛز۔ تہٕ جے کے ای سٔروِس ویبسایٹہِ منٛز چھُنہٕ یُتھ کٕہٕنۍ تہِ آن لاین پروسیجر، أسۍ پنٕنۍ ڈومِسایل سرٹیفکیٹس منٛز کۄریکشن ہٮ۪کو کٔرِتھ۔ فار ایگزامپل، اگر سٲنِس ناوَس منٛز کۄریکشن آسہِ ہا، اَسہِ نِش گوٚژھ آسُن یُتھ کانٛہہ سادھن یا اَسہِ نِش گوٚژھ یُتھ کانٛہہ اَتھ کۄریکشن وِنڈو آسُن اَتھ سایٹہِ، أسۍ گٔژھۍ یہِ کۄریکشن ہٮ۪کٕنۍ پانہٕ کٔرِتھ تہٕ پتہٕ گوٚژھ اَسہِ دُبارٕ اَتھ ایپروٗول مِلُن۔ مگر یُتھ چھُنہٕ کٕہٕنۍ تہِ آن لاین سولوٗشن تہٕ یُتھ چھُنہٕ کٕہٕنۍ تہِ آن لاینَس منٛز اَتھ کانٛہہ کۄریکشن وِنڈو اَتھ ویبسایٹہِ، ییٚمہِ سۭتۍ أسۍ یہِ کۄریکشن ہٮ۪کو کٔرِتھ۔ تہٕ یَتھ ویٖڈیوَس منٛز وٕچھو أسۍ سولوٗشن، أسۍ کِتھ پٲٹھۍ ہٮ۪کو یہِ ڈومِسایل سرٹیفکیٹ کۄریکٹ کرنٲیِتھ۔ گۄڈٕنیُکُے چیٖز کہِ ڈومِسایل سرٹیفکیٹ اگر تُہٕنٛز آن لاین چھِ، تَتھ ہیٚکہِ کۄریکشن گٔژھِتھ، تہٕ سُہ کۄریکشن کِتھ پٲٹھۍ گژھِ، سُہ وَنہٕ بہٕ برٛونٛہہ کُن ویٖڈیوَس منٛز۔ تۄہہِ منٛز آف لاین ڈومِسایل کٲنٛسہِ بنٲومٕژ چھِ، بہتر چھُ سُہ کٔرِن سُہ آن لاین سُہ ڈومِسایل سرٹیفکیٹ۔ وۄنۍ ییٚمِس آن لاین سرٹیفکیٹ گۄڈٕنیتھٕے بنٲیِتھ چھِ، ییٚمِس ڈومِسایل سرٹیفکیٹ آلریڈی چھِ، یۄس آن لاین آسہِ، یہِ چھِ اکھ سۄ ڈومِسایل سرٹیفکیٹ یۄس آن لاین ٲس، یۄس مےٚ ٹھیٖک کرنٲو، اتھ منٛز ٲس تھوڑا کۄریکشنز، سۄ کۄریکشن کرنٲو مےٚ ٹھیٖک۔ سۄ کۄریکشن کِتھ پٲٹھۍ کرنٲو مےٚ ٹھیٖک، تہٕ سۄ ونہٕ بہٕ تمہِ پتہٕ۔ گۄڈٕ وٕچھِو تُہۍ یہِ ڈومِسایل سرٹیفکیٹ، بہٕ ہاوو تۄہہِ کۄریکشن تہِ۔ یہِ چھِ گۄڈٕنِچ ڈومِسایل سرٹیفکیٹ یُس بہٕ تۄہہِ یَتھ منٛز ہاوان چھُ۔ سرٹیفکیٹ نمبر چھِ یَتھ منٛز لاسٹَس 1883، تہٕ یہِ چھِ أمِس دوٚیِم ہِش یۄس اَسہِ کۄریکٹ کرنو، یَتھ تہِ چھِ لاسٹَس 1883۔ نیم چھِ ٹھیٖک، یَتھ منٛز تُہۍ ہیٚکِو ناو چیک کٔرِتھ، تہٕ یَتھ منٛز تہِ چھِ نیم ٹھیٖک۔ تہٕ یُس وۄنۍ یَتھ منٛز أمِس فادرٕز نیم چھِ، یَتھ جایہِ چھِ یِوان أمِس فُلَس منٛز یُس اَسہِ گۄڈٕنیُک وٲڈ یِوان چھِ ABDUL، تہٕ یَتھ منٛز ہیٚکِو تُہۍ چیک کٔرِتھ، یُس أمِس ایز پٔر سکوٗل ریکارڈ چھِ، اَتھ منٛز چھِ خٲلی AB۔ Certificate کَریو تۄہہِ دۄنوَے چیک، اَتھ منٛز ہوومو تۄہہِ مےٚ گۄڈٕنیتھٕے کیٛاہ کۄریکشنز ٲس أمِس، تہٕ یہِ کۄریکشن کرنٲو أسۍ ڈایریکٹلی، أسۍ گٔے تحصیٖلَس پٮ۪ٹھ، تور نی اَسہِ یہِ ڈومِسایل سرٹیفکیٹ سۭتۍ، یَتھ اَسہِ کۄریکشن ٲس۔ تَمہِ پَتہٕ یُس اَسہِ آرجِنل ڈاکومٮ۪نٛٹ، یَتھ پٮ۪ٹھ اَسہِ آرجِنل کۄریکشنز یِم اَسہِ ٹھیٖک آسہٕ، سُہ ڈاکومٮ۪نٛٹ تہِ نیوٗ اَسہِ سۭتۍ، تِمَن ہوو اَسہِ، تہٕ تِمو کٔر یہِ کۄریکشن پانَے ٹھیٖک۔ تہٕ آن لاینَس منٛز چھُنہٕ یُتھ کٕہٕنۍ تہِ سولوٗشن، ییٚمہِ سۭتۍ أسۍ پانہٕ یہِ ڈومِسایل سرٹیفکیٹ ٹھیٖک ہٮ۪کو کٔرِتھ۔ تہٕ اگر تۄہہِ تہِ یہِ کانٛہہ کۄریکشن آسیو پنٛنِس ڈومِسایل سرٹیفکیٹس منٛز، تۄہہِ تہِ چھُو ڈایریکٹلی یِہوٚے پروسیجر فالو کرُن۔ تہٕ مگر سُہ ڈومِسایل سرٹیفکیٹ گژھِ آن لاین آسٕنۍ، چوٗنٛکہِ اَتھ چھِ آسان باضٲبطہٕ پٲٹھۍ اکھ بۄنہٕ کَنٮ۪تھ یُس ٹِک چھِ آسان یا بۄنہٕ کَنہِ چھِ آسان یُس ڈِجٹلی ساینڈ آسہِ، یَتھ أسۍ وَنان چھِ، تہٕ سُہ ہیٚکہِ کۄریکٹ گٔژھِتھ۔ وۄنۍ اگر کٲنٛسہِ آف لاین چھِ، تٔمِس چھُ ضروٗری بہتر، تٔمِس چھِ نوٚو بَناوٕنۍ۔ تہٕ یَتھ یُس ڈومِسایل سرٹیفکیٹ خٲطرٕ ہیٚکہِ سُہ آفِس وِزِٹ کٔرِتھ۔ تہٕ ویٖڈیو کٔرۍزیو باقیَن سۭتۍ تہِ شیئر، تاکہِ اگر کٲنٛسہِ کۄریکشن آسہِ ڈومِسایل سرٹیفکیٹس منٛز، تہٕ تٔمِس نِش واتہِ اِنفارمیشن، تہٕ سُہ تہِ کرنایہِ سُہ ڈومِسایل سرٹیفکیٹس منٛز سۄ کۄریکشن ٹھیٖک۔ تہٕ دوٚیِم سرٹیفکیٹ بناونٕچ چھِنہٕ کٕہٕنۍ تہِ ضروٗرت، یِہوٚے پروسیجر چھُ فالو کرُن۔ باقی والسلام۔